نمسکار، بوٗزِو آزٕکۍ محاورٕ تہٕ تِہُنٛد مطلب۔ اکھ ڈُڈٕ بیٚیہِ ماجہِ کیُتھ ٹوک۔ اَمیُک مطلب چھُ سُہ نفر یُس بیچھِ لاگان آسہِ۔ ییٚتہِ نہٕ کُنہِ بلویٖر، تتہِ کیٛاہ کرِ وُگرٕ ٹیٖر؟ اَمیُک مطلب چھُ طاقتُک اظہار کرُن۔ اکھ تہٕ اکھ گٔیہِ 11۔ اَمیُک مطلب گوٚو، اتفاقس منٛز چھُ طاقت آسان۔ یُتھ کوٚر تٔمۍ، تیُتھُے کرس بہٕ تہِ۔ اَمیُک مطلب گوٚو کانٛہہ چیٖز نکھٕ والُن یا بدلہٕ ہیوٚن۔ اَکہِ وقتہٕ پرٛانہٕ کُج تہٕ بیٚیہِ وقتہٕ پرٛانہٕ ڈٲلۍ۔ اَمیُک مطلب گوٚو، دۄہ تہٕ راتھ چھُنہٕ کُنُے آسان، کُنہِ وِزِ چھِ امیٖری تہٕ کُنہِ وِزِ چھِ غریٖبی آسان۔ یُتھ وۄستاد، تیُتھ ژاٹھ۔ اَمیُک مطلب گوٚو، ہِوِس ہِوُے آسُن۔ اکھ کھۄجَس سۭتۍ بتہٕ کھیوٚن، بیٚیہِ ہا سِنِس کُن اَتھٕ نیُن۔ اَمیُک مطلب گوٚو، بٔڑِس سۭتۍ مان کرٕنۍ۔ یُتھ وٕچھکھ، تیُتھُے وٕچھے۔ اَمیُک مطلب گوٚو، عملہِ مُطابِق سزا تہٕ جزا یا ورتاوس منٛز ہِشر آسُن۔ اکھ زنانہٕ چھِ 100 لنجہِ بوٗنۍ، بیٛاکھ چھِ بَرٕ تَلٕچ ہوٗنۍ۔ اَمیُک مطلب گوٚو، اکھ زنانہٕ چھِ سۄکھ دِوان تہٕ بیٛاکھ چھِ دۄکھ واتناوان۔ أچھر والو سۭتۍ کٔنٛڈۍ کڑٕنۍ۔ اَمیُک مطلب چھُ کٲنٛسہِ ہُنٛد سٮ۪ٹھاہ خیال کرُن یا کانٛہہ سٮ۪ٹھاہ ٹوٹھ آسُن۔ یِم ٲسۍ آزٕکۍ محاورٕ۔ پگاہ میلو بیٚیہِ۔ نمسکار۔